مےٚ کیٛاہ اَنٮ۪کھ تورٕ؟ I love you. السلام علیکم دوستو، امید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ یُس تمیٖم بلال چھِ، ییٚمِس زن راتھ اکھ ایکسیڈنٹ گوٚو، سُہ گُزریو تتھ ایکسیڈنٹس منٛز۔ دوستو، تٔمِس ٲس اکھ ویڈیو کلپ یتھ منٛز یہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ اوس گِنٛدان، أمِس کیٛاہ اوس پتہ مےٚ سۭتۍ کیٛاہ چھُ گژھن وول۔ دوستو، تُہۍ وٕچھِو یہِ ویڈیو کلپ، واللہ چھُ خبر کیٛاہ گژھان۔ مےٚ کیٛاہ اَنٮ۪کھ تورٕ؟ I love you. ہاں؟ رِکارڈ لاگکھا؟ اَدٕ لاگ تہِ رِکارڈ تہِ۔ افسوس دُنیا، کٲنٛسہِ معلوم سمسار سٲتھی۔ افسوس۔ یہِ اوس ساوُتھ کشمیر یعنی ڈسٹرکٹ اننت ناگُک روزن وول۔ أمِس ٲس عمر حظ خٲلی 5، أمِس اوس ناو تمیٖم بلال۔ تۄہہِ آسیو بوٗزمُت راتھ أمِس گوٚو اکھ ایکسیڈنٹ، یتھ منٛز أکۍ سکوٗل بسہِ دیُت أمِس دَکہٕ، پتہٕ نِیَکھ یہِ ہاسپٹل، تتہِ ووٚنُکھ ڈاکٹرو کہِ یہِ چھُ گُزریومُت۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، ڈرائیور حضراتن چھِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش کہِ پننہِ گٲڑۍ ٲسۍزیو چلاوان وارٕ وارٕ۔ اگر تُہۍ گٲڑۍ چلٲیِو فاسٹ، تتھ منٛز چھُنہٕ کانٛہہ تہِ فٲیدٕ نیران، تتھ منٛز چھُ پانسٕے نۄقصان گژھان۔ باقی دوستو، أمِس خٲطرٕ کٔرۍزیو یہِ دُعا، خدا کرے أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔